کَتھ چھِ ڈِمانٛڈ آز۔ ہیلو، السلام علیکُم۔ ٹھیٖک ہا، اَصٕل پٲٹھۍ؟ آ، اَصٕل پٲٹھۍ۔ اچھا۔ مِلنہِ؟ اَدٕ پَگاہ یِمو۔ اچھا، کینٛہہ ضروٗرت ورورت ما چھِ کینٛہہ؟ اچھا، تُل پَگاہ وَنَے۔ اچھا، تُل۔ ڈِمانٛڈ کَرِ پَگاہ۔ جانو، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ کیٛازِ لوٚگُے یوٗتاہ ٹایم؟ جانو، کیٛاہ وَنَے، بہٕ ٲسٕس ٹرٛاوزَر ژھانٛڈان، مےٚ لوٚگ نہٕ ٹرٛاوزَرٕے یوت تَتہِ۔ اچھا۔ اَوا۔ بہٕ چھَس دَپان، جانو، ییٚتہِ کوٗتاہ اَصٕل نظارٕ چھُ یہِ۔ ژےٚ کَتھ نظارَس منٛز؟ زَن بہٕ سیوٚدُے جنتَس منٛز آز۔ اچھا، پَکھ تیٚلہِ وٕچھوس پَہرَس کھنٛڈَس اُکنُے۔ ژےٚ وَنے کالہٕ کیٛاہ تام، مےٚ چھِ کٲم ژےٚ نِش ہے۔ جانو، کیٛاہ وَنے ژےٚ بہٕ؟ مےٚ ما چھِ پَلوٕے؟ ژےٚ ما أنۍتھٕے مےٚ، ییٚتہِ مےٚ وَنٛدَس تہِ أنۍتھٕے مےٚ پَلوٕے۔ مےٚ دوٚپ، ژےٚ وَنے بہٕ، مےٚ اَن تہٕ پَلو۔ اَدٕ اَنو تیٚلہِ، گژھو اَننہِ۔ اَدٕ گژھو، کِہیٖنۍ چھُنہٕ۔ تیٚلے چھُ ہُتہِ بویا، سُہ چھُ اَصٕل سَستہٕ سامان کٕنان۔ مےٚ چھَنہٕ پَتہ وۄنۍ، ییٚتہِ ژےٚ مرضی گژھی، تٔتی اَنو تہٕ وۄنۍ کیٛاہ چھُ؟ تیٚلہِ گژھو تیٚلہِ۔ پونٛسہٕ چھا گۄڈٕ چَندَس؟ تِم ہے چھِ چَندسٕے۔ اچھا، اورٕ مہ بَر ژٕ ٹٮ۪نشَن۔ اچھا، وَلہٕ نیرو، مےٚ لٔج بۄچھِ تہِ، بہٕ چھَس ترٛٮ۪ن دۄہَن ہٕنٛز فاقہٕ۔ اچھا، پَکھ تیٚلہِ۔ مےٚ گٔے ژور رٮ۪تھ یَتھ ٹرٛاوزَرَس لٲگِتھ، اَتھ چھِ زَو تہِ پیٚمژٕ وۄنۍ۔ نوٚٹرا سیوٚد تہِ، کیٛاہ چھُکھ کَران؟ دوٚپُن، تیٚلہِ گژھو أسۍ توٗرۍ نا۔ اَوا، تیٚلہِ گژھو أسۍ توٗرۍ۔ جانو، ژےٚ تھٔکرٲوتھَس بہٕ، یوٗت چھُ ٹایم لَگان۔ ژٕ چھَکھ وَنان وٲتِتھ، حظ چھِ یہِ کہِ بویا چھُنہ یہِ کہِ۔ یِہوٚے گوٚوا بویا؟ چلو، وَلہٕ دِمو وۄنۍ بویاہَس کُن تہِ نظر، بویا کیٛاہ چھُ۔ السلام علیکم۔ بویا صٲب، کیٛاہ ٹھیٖک ہا، اَصٕل پٲٹھۍ؟ او بَس شُکران، شُکران۔ مےٚ اَنے آز پَنٕنۍ جانُن، أمِس ٲسۍ آیٹم زٕ ژور اَنٕنۍ۔ السلام علیکم۔ کیٛاہ چھُ نیُن؟ مےٚ ٲسۍ ٹرٛاوزَر زٕ ترٛےٚ نِنۍ، بیٚیہِ اوسُم پلازو اَکھ تہٕ فِشکٮ۪ٹ اَکھ اوسُم۔ سورُے بَنہِ، سورُے بَنہِ۔ یہِ گوٚو بویُن دُکان، یہِ چھُ مشہوٗر دُکان۔ اَوا، ییٚتہِ چھِ تمام آیٹم بَنان۔ کُس ٹرٛاوزَر چھُ نیُن؟ مےٚ اوس پَنُن جانو تہِ وَنان، یہِ چھُ بویُن دُکان، یہِ چھُ واریاہ مشہوٗر تہٕ اَوَے آیَس یہِ یوٚتَن۔ تَلہٕ حظ، لال رنٛگ لٲگۍ وَ لال رنٛگ؟ تَلہٕ حظ ہٲیِو گۄڈٕ۔ بہٕ کُرسی اَنہٕ تہٕ بہٕ بیٚہمہٕ پَتہٕ۔ دِمَے ژےٚ رَٹھ سا۔ رَٹھ رنٛگَن جلدی۔ یَتھ کیٛاہ ریٹھا گژھان؟ یَتھ گژھان 450۔ یہِ چھُ یِوان اورٕ 600 رۄپیہِ مٔلی پانَس۔ وۄنۍ کوٚر تُہٕنٛدِ موٗجوٗب، ییٚتہِ خٔریٖدارَس گوٚژھ نہٕ زیادٕ ظُلُم گژھُن ییٚتہِ۔ اچھا، کینٛہہ چھُنہٕ، تھاو یہِ یُکُن۔ تَلہٕ سا بیٛاکھ رنٛگ ہٲیِو۔ بیٛاکھ رنٛگ اَن سا۔ کرٛہُن نہ سا، کرٛہُن نہ سا، یہِ لاگہِ بدلٕے اَصٕل پَہَن۔ یہِ لاگہِ مےٚ باسان۔ یہِ ما لاگٮ۪س؟ اَوا، یہِ تہِ لَگہِ گانَس وانَس منٛز، لَگہِ کالچَن توتہِ، یہِ تہِ لَگہِ اَصٕل۔ اَہَن حظ، یہِ حظ لَگہِ اَصٕل، بِلکُل اَصٕل۔ یَتھ چھِ کَمَل تہِ، یَتھ چھِ کَمَل وَمَل أنٛدرٕ، یِم زَوٕ پو بیٚہن تٔتھۍ منٛز۔ ژےٚ ما چھُے سُہ پٮ۪نٛٹ یُس مِستٔرۍ کامہِ لَگہِ؟ مےٚ اوس یار مِستٔرۍ کٲم کَرنہِ، تَتھ گٔژھ نہٕ سۄ گرٛیٖس أتھی یِنۍ۔ آ، بَنہِ، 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 بَنہِ۔ بَنہِ، یہِ کیٛاہ؟ یہِ کیٛاہ؟ تُل، یہِ تہِ کٔرۍ زٮ۪ن پیک، ہر کانٛہہ آیٹم دٔستیاب، ہر کانٛہہ آیٹم۔ یہِ تہِ کٔرۍ زٮ۪ن پیک کَپٲری۔ اچھا، بیٚیہِ بیٚیہِ چھا کینٛہہ نیُن؟ بیٚیہِ اوس مےٚ یہِ شٲٹا ما نِنۍ، پٮ۪نٛٹا ما نِنۍ، یہِ آے لاینر ما نیُن، کرٛیم ما نیُن؟ بیٚیہِ اوس مےٚ فاوُنٛڈیشن ڈَبہٕ اَکھ تہٕ بیٚیہِ اوس مےٚ فاوُنٛڈیشن تہِ بَنہِ، فاوُنٛڈیشن تہِ بَنہِ۔ یہِ کر چھُ مَتھُن مےٚ یہِ فاوُنٛڈیشن؟ یہِ چھُ مَتھُن کالہٕ بَتہٕ کھٮ۪تھ۔ بَتہٕ کھٮ۪تھ۔ اچھا، یہِ چھُوا تۄہہِ، یہِ مسکارا چھُوا تۄہہِ؟ مسکارا چھُوا تۄہہِ، مسکارا؟ ژےٚ یہِ وَنان چھِ تی تہِ سُہ۔ مسکارا، ہے، یہِ چھِ یَتھ لَگان یہِ۔ بہٕ کیٛاہ، بہٕ زانہٕ، بہٕ زانہٕ خٲلی چٲے تہٕ پُلاو۔ اچھا، دِیِو مسکارا۔ اچھا، یِہوٚے گوٚو۔ بیٚیہِ ما نیُن کینٛہہ شٲٹا پٲٹا ییٚتہِ؟ بیٚیہِ اوس مےٚ اَپَر اَکھ نیُن۔ اَپَر اَکھ چھا نیُن؟ اَوا، اَوا۔ تَلہٕ حظ دوٗر ژَل۔ گرٛاکَس ترٛاو سایڈ۔ کُس اَکھ؟ یِہوٚے پٔرپٕل، یِہوٚے وایِٹ اَکھ، یِہوٚے، یِہوٚے، یِہوٚے۔ نہ، یَپٲرۍ یِم اَکھ۔ رَٹھ سا ژٕ اَپَر۔ اچھا، اچھا، تھٲیِو ییٚتہِ اَپَر تہِ، یہِ چھُ اَصٕل اَپَر۔ اوترٕ دِتُکھ یِہوٚے اَپَر، دِتُکھ مےٚ اوترٕ، یہِ دیُتُکھ مےٚ ساسَس رۄپیَس۔ اَوا، یہِ گوٚو بوے ہُنٛد دُکان، یہِ گوٚو ییٚتہِ مشہوٗر دُکان۔ یہِ اچھا بھائی، تُہۍ کَتہِ چھِو روزان؟ بہٕ چھُس روزان وڈگامہِ۔ وڈگامہِ؟ اہن حظ۔ مگر ییٚتہِ چھُ اَصٕل سَستہٕ میلان۔ اَوا، ییٚتہِ چھِ ڈِسکاوُنٛٹ گژھان۔ اچھا، اچھا۔ اچھا، ییٚمِس وَن تہٕ حِساب، ییٚمِس کوٗتاہ ووت تہٕ؟ تُہۍ ؤنۍ تو مےٚ حِساب کوٗتاہ ووتوٕ؟ رُکِو، بہٕ کَرٕ حِساب۔ تۄہہِ وٲتِو 10,000 رۄپیہِ۔ اچھا، رٔٹِو تیٚلہِ 10,000 رۄپیہِ تہٕ۔ اچھا، رٔٹِو حظ۔ اچھا، چاے کپ چیٚیِو حظ؟ نہ حظ، نہ، أسۍ نیرو وۄنۍ۔ اچھا، نیٖرِو خۄدایَس حوالہٕ۔ اچھا، اچھا، بِہِو رۄبَس حوالہٕ تہٕ أسۍ نیرو، ہاں؟ اَدٕ سا نیٖرِو تیٚلہِ، کینٛہہ چھُنہٕ۔ اچھا، نیٖرِو۔ اوکے، باے، اوکے، باے۔ وۄنۍ تہِ اوٚنُس خۄش کیٛاہ کھٲلِتھ۔ نالہٕ ہے، ییٚتہِ چھُنہٕ سامانٕے سیوٚد۔ وۄنۍ یہِ گُلہٕ گدیل کوٚت گوٚو؟ مےٚ 50 نمبر چٲبی نِمٕژ خبر۔ او گُلہٕ گدیلا! ژےٚ چھا کاسہِ منٛز، ژےٚ چھُے یوٗتاہ ٹایم لاگان؟ کیٛاہ ساڑی، یہِ ہَب ساڑی کوٚت گٔے؟ مےٚ کَتھ چھِ ژےٚ ما، ژےٚ کھیوٚتھ بیٖپر یَپٲرۍ، یِم بانہٕ چھٔلۍ زِہَکھ ییٚتٮ۪تھ۔ او وۄتھ سا دَفعہ گژھ ییٚتہِ۔ دَپان، مان ژٕ کیٛاہ، ژےٚ چھےٚ بہٕ نوکر، بہٕ چھُس کامہِ دِوان۔ وۄنۍ کیٛاہ ژھانڈان بہٕ ژےٚ مۄکلان؟ تۄہہِ کیٛاہ پانہٕ ؤنۍ لڑٲے کٔرمٕژ؟ اچھا، ژےٚ رۄپیَس 10,000 نِیے، ژےٚ کیٛاہ تھٲوِی تِم؟ راتھ دِتُن مےٚ سُہ تنخواہ۔ تِم نی راتھ پٹھار، تٔمۍ ترٛٲو تَتھ پکھ پٮ۪ٹھ، تِم نی تِم تھوٚدُے تُلِتھ دَہ وُہ ساس۔ مول اوس مےٚ فون کران، تھٲوِتھ کَتہِ ژےٚ تِم پونٛسہٕ؟ دوٚپمَے نا تِمَے نی پٹھار، مےٚ ما لَگ شٲش، او نیر بیٚہہ چھَل بانہ وانہ کُنہِ۔ او نیر غنی گڈیل اَن یہِ ٹیوٗل، توتہِ زینو یِمَے 50 رۄپیہِ۔ نیر، نیر۔ نہ، أزِکۍ شُرۍ چھِنہٕ سیٚدھا پَدھا کینٛہہ، پَتہٕ چھُنہٕ اَنہٕ، اَنہٕ، اَنہٕ جلدی۔ خۄدایا رحم کٔرِنۍ، نہ نیرنٕے، بہٕ ہا چھُس تھوٚد پَہَن، أچھو، أچھو یہِ والتن۔ غنی گڈیل۔ أچھو جلدی وال، ژیر ہا گوٚو، توتہِ بَنن یِمَے پانٛژھ کِرایہِ۔ کیٛاہ گوٚو یہِ دۄہ دَربٕدَر أمِس، تٔمِس تام تھَرِ پَتہٕ۔ ژےٚ کیٛاہ ٹینشن آز سجو؟ ژےٚ سایکل کٲنۍ چھے وَنہِ۔ کیٛاہ وَنَے، راتھ پیٚیَم ترٛٹھ، اگر یِژھ ترٛٹھ ژےٚ پیٚیی نہ، گرٕ دَزی۔ کیٛاہ ترٛٹھا پیٚیی؟ تہٕ راتھے نِیَم رۄپیَس 10,000 ہیٚتِم مٲلکَس۔ نِیَم جانہٕ نۄہَم۔ یہِ ٲس وَنان۔ تہٕ 10,000، مےٚ دوٚپ رۄپیَس 1,000 کَر خرٕچ، تٔمۍ ژھٕنِس اچھا۔ 10,000 دیُتُن ٹاس۔ ہَتھ چھُس ووٚنمُت بہٕ چھُس ڈاکٹر، تِمو چھَس پَے سُہ چھُ گاڑٮ۪ن ہُنٛد ڈاکٹر۔ گاڑٮ۪ن ہُنٛد، اَدٕ ژےٚ اَپزُے چھُتھ ووٚنمُت تہٕ نَتہٕ کیٛاہ کَرٕ، آز چھِ اَپزُے چَلان، آز چھا پٔزِس ویلیوٗ کینٛہہ۔ تہٕ ژٕ نیر جلدی پنچر کٔرِتھ۔ اَنہٕ، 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 گرم پنچر اَن، گرم پنچر اَن۔ گرم پنچر۔ سایکل کٲنۍ چھے بَنیمٕژ، کمزور چھُ گوٚمُت، یہِ وٕچھ، یہِ وٕچھ۔ اورٕ ما آسان، یَتھ کَر پنچر۔ نو، یَتھے کوٚر مےٚ، فان کر سا۔ ہے لُکھا بَلایا سامان، وۄتھ مٲلِس چھُے نہٕ گُرُس یِوان دٔنٛدۍ، ییٚتہِ چھِ یِم یَپٲرۍ لٔڑکِیَن وَنان بہٕ چھُسے ڈاکٹر۔ وَنکھ نا، ژٕ چھُکھ نا ڈاکٹر، ییٚمہِ کھۄتہٕ بوٚڑ۔ کٲمٕے ترٛٲیِتھ، مگر چانہِ وجہ۔ پاگلے، مےٚ چھُ وَنان بَڈگامیُک نِثار۔ ہے، بہٕ تہِ گژھٕ دربٕدر۔ دۄہَس کٔر نہٕ کٲمٕے کِہیٖنۍ۔ رۄپیہِ 500 کٔرۍ سیو۔ 50 گٔے تَتھ۔ راتھ ہے 10,000 پیٚیہِ، دَپان 50 کٔرِتھ سیو۔ ٹایم کیٛازِ لوٚگُے ژےٚ پنچر؟ تہٕ مےٚ چھُ وَنان بَڈگامیُک نِثار۔ بہٕ چھُس ہر کانٛہہ بَلاے سنبھالان، میجِک، تویرا، سومو، ہر کانٛہہ ویرایٹی، موٹر ووٹر سنبھالان۔ نَتہٕ گوٚو ژےٚ ہیوٗ، ژےٚ لَگی 2.5 گھنٹہٕ گرم پنچر کرنَس۔ تَلہ، ژےٚ وٕچھے بہٕ نبض۔ تَلہ، اچھا، بہٕ نیرٕ وۄنۍ، تُہۍ وٲتۍ یہِ دُکان سا۔ کر ژٕ صبر، اورٕ چھُ کُس تام کسٹمر پکان۔ اَنُن، اَنُن، اَنُن یوٗرۍ۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام، السلام علیکم۔ ٹھیٖک، اَصٕل پٲٹھۍ؟ اَہَن حظ، اَصٕل پٲٹھۍ۔ ہے، مےٚ ہسا چھِ گاڑِ مِزاج خراب گوٚمُت نا، یہِ اچھا۔ سنبھالٕنۍ۔ تہٕ تُہۍ کیٛاہ چھِو وٕنۍ سنبھالان؟ أنِو گٲڑۍ ییٚتھی سنبھالو۔ اچھا، ناو کیٛاہ چھُو تۄہہِ؟ مےٚ چھُ ناو نثار، بَٹگُنٛڈ روزان۔ بَٹگُنٛڈ چھُو؟ اَہَن حظ، اَہَن۔ اچھا، تُہۍ، یہِ چھا اَسہِ وَنان نوٚم؟ اچھا، اچھا، تۄہہِ چھُو وۄنۍ پَیی پیٹرول پمپَس نِشی چھُ دُکان، اچھا۔ سٔروِس سٹیشنَس نِشی۔ اچھا، بیٚیہِ حظ آیہِ موٹرَس تہِ نظر تھاوٕنۍ، موٹر۔ ؤلِو، بہٕ وٕچھِ ہا سٲرٕے، اگر أنِو وٕنۍ۔ کَتٮ۪ن بغٲر کٲم صاف۔ اچھا، تیٚلہِ یِمہٕ بہٕ صُبحَس نا؟ اَوا، اَوا، یہِ ژٕ صُبحَس گۄڈٕ وٕچھے اچھا، نبض۔ چلو۔ ہے، نبض تہِ وٕچھنہٕ۔ ہے، ژٕ نیر برابر۔ ہے، ژٕ کیٛازِ آسان؟ ہے، بہٕ ہسا کھوٚت پانے گوٚبُر، نیر۔ ہے، مےٚ چھُ ژےٚ ہیوٗے، نیر۔ ٹینشن چھُ۔ راتھ کرنٲو یہِ جانہٕ شاپِنگ۔ وۄنۍ چھا پَے بٕتھِ کیٛاہ گژھِ۔ تٔمِس دوٚپ مےٚ، بہٕ چھُس ڈاکٹر۔ اَہَن، تہِ چھَس نہٕ پَے، بہٕ چھُس گاڑٮ۪ن ہُنٛد ڈاکٹر۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ کیٛاہ ٹھیٖک ہا، اَصٕل پٲٹھۍ ہا؟ کیٛاہ بیٚہہ گٔے یور سکوٗل گوٚکھ نہٕ؟ تہٕ کَتہِ گوٚوُس؟ بہٕ چھُسا سکوٗل گژھان، بہٕ مِستٔرۍ کامہِ چھُس گژھان۔ اچھا، پَتہٕ ژھٕنہِ اَتھ پَرُن ترٛٲوِتھ، ہو؟ اچھا، اَصٕل کارَس سۭتۍ چھُکھ لوٚگمُت۔ یہِ پریشان کیٛازِ چھُکھ لٔگِتھ؟ تہٕ کیٛاہ وَنَے، راتھ نِیَم جانہٕ شاپِنگ کرنہِ آو۔ اچھا۔ تَتہِ گٔے رۄپیَس 10,000 خرٕچ۔ اچھا۔ پَتہٕ ییٚتہِ ہُمہِ مٲلکَس سۭتۍ دِتِن رۄپیَس 10,000 تہٕ مگر یہِ ہَن چھُم ٹینشن۔ تٔمِس چھُ ووٚنمُت بہٕ چھُس ڈاکٹر۔ اَپُز ہے چھُ ژےٚ ووٚنمُت لٔگِتھ، ژےٚ اوسُے تٔمِس اَکھ کٲم کَرٕنۍ نا۔ ژےٚ اوسُے تٔمِس پوٚز وَنُن، بہٕ چھُس مِستٔرۍ۔ وۄنۍ سُہ آسہِ بِچٲر دَپان، ہَتہِ ہے، مےٚ چھُ ڈاکٹر، تٔمِس آسن کٕم ارمان۔ اَدٕ کیٛاہ، یِہوٚے غلطی گٔے نا مےٚ۔ ژٕ کر اکھ کٲم، لگے ؤنِتھ نا، وٕچھ میون اگر مانٮ۪کھ، مےٚ پاگلہٕ سُنٛد اگر مانٮ۪کھ، مےٚ بے عقل دٮ۪ماغ وول، ژٕ منٛگ تٔمِس معٲفی، دَپَس مےٚ گٔے غلطی تہٕ مےٚ دِزِ معٲفی، مےٚ ووٚنُے ژےٚ غلط، بہٕ چھُس یہِ ڈاکٹر۔ اگر تٔمِس پتہ لگی ژےٚ چھُکھ گاڑٮ۪ن اِنجنُک ڈاکٹر، سُہ کھیٚیہِ زہر بِچٲر کھڑا کھڑا۔ تی چھُس نا بہٕ تہِ سونٛچان، کرٕ کیٛاہ۔ ژٕ منٛگ تٔمِس معٲفی، ژےٚ ژَلی ٹٮ۪نشن۔ تہٕ مےٚ تہِ وَلہٕ أسۍ گژھو ہوٹلَس پٮ۪ٹھ۔ اَوا، ژٕ چھُکھ پوٚز وَنان۔ بہٕ منٛگَس معٲفی، بہٕ منٛگَس۔ چھُنہ؟ خبر سۄ ما ترٛایہِ مےٚ۔ اَدٕ تہِ چھَم نہٕ پَتہ لَگہِ، وۄنۍ وٕچھ، اَتہِ چھِ أڑۍ چھِ آسان تِتھۍ، یِمَن پَسنٛد چھُ یِوان پَتہٕ یہِ تہِ۔ أڑۍ چھِ آسان تِتھۍ، یِمَن یہِ اَپُز چھُ کھَران۔ کھَران۔ وَتھ لَگَے ژےٚ، ژےٚ وَتھ بہٕ چاے دام، مےٚ باسان ژےٚ چھُکھ ژورِ پانٛژِ دۄہہِ پھاٹُن، ژےٚ چھُے رَگہٕ نوٚر تہِ۔ اچھا، وَلہٕ وَلہٕ۔ وَلہٕ۔ وَلہٕ وَلہٕ، ژٕ چَمو چاے۔ اما جانن کیٛازِ لوٚگ یوٗتاہ ٹایم؟ سُہ نَے آیی وُنہِ۔ اما یہِ تہِ نہٕ یی، خۄدایا، وۄنۍ چھا پَے آز کیٛاہ گژھِ؟ آز چھُس پوٚز وَنان سورُے۔ ہے، وَلہٕ یِیِن تہٕ وَنہٕ بہٕ سورُے پوٚز۔ یہِ آز گژھِ، یہِ گژھِ تہِ گژھِ۔ السلام علیکم۔ جناب، ٹھیٖک چھا؟ اَصٕل پٲٹھۍ؟ ٹھیٖک چھُکھا؟ یوٗتاہ ٹایم کیٛازِ لوٚگُتھ؟ اَدٕ مےٚ گوٚو ژیر، مےٚ گاڑِ ٲس نہٕ پَکنٕے نہ، بہٕ ٲسٕس اوٚوَر لوڈَس کھٔژمٕژ چھَتَس وۄنۍ تہٕ آیَس وۄنۍ۔ خٲرٕے چھا؟ ژٕ کیٛازِ بُلووتھس مےٚ اِمپاٹَنٛٹ؟ جانو، مجھے نا آپ سے ایک بات بول۔ کیا بات بولنی تھی جانو؟ اچھا وَن جلدی، کیٛاہ چھِ وَنان؟ جانو، کیا؟ میں نا ڈاکٹر نہیں ہوں۔ کیٛاہ چھُکھ مست جوک ماران یار؟ کیٛاہ ڈاکٹر نہیں ہوں؟ جانو، ژےٚ وَنَے بہٕ اَکھ کَتھ۔ ہاں۔ بہٕ نہ حظ چھُس ڈاکٹر کینٛہہ، بہٕ حظ چھُس مِستٔرۍ۔ آپ نے تو مجھے بولا تھا میں ڈاکٹر ہوں۔ کیا چھِ وَنان؟ ذرا پھر سے بولو، آپ نے کیا بولا؟ جانو، میں ڈاکٹر نہیں ہوں، میں مستری ہوں۔ پھر کیا بولا؟ آپ نے کیوں مجھے جھوٹ بولا میں ڈاکٹر ہوں، میں فلانی ہوں، میں فستانی ہوں؟ میں نے بولا آپ ہاتھ سے نکل جاؤ گے، مجھے کیا پتا تھا؟ جھوٹ سے تھوڑی نا جلتا ہے یار۔ مجھے کیا پتا تھا یار؟ نہیں، آپ نے میرا دل توڑا یار، میں بہت ہرٹ ہوئی، خدا کی قسم، میں بہت ہرٹ ہوئی ہوں۔ آپ نے میرا دل توڑا، دوبارہ میری طرف نہیں دیکھنا یار۔ جانو، میں پھر بھی تم سے بہت پیار کرتا ہوں۔ نہیں، پیار کی بات نہیں یار، جھوٹ بولا آپ نے مجھ سے، سب بھروسہ آپ نے توڑا۔ نہیں، جو میں نکل رہی ہوں، جاؤ، I hate you. ہے خداے، کیٛاہ وَنَے ژےٚ؟ مسا مسا پھسے جانہٕ۔ ؤلۍ وَنے أمِس اَپُز، تٔمۍ دوٚپ بہٕ چھُس ڈاکٹر۔ آز لٔجِس پَے یہِ اوس گاڑٮ۪ن ہُنٛد ڈاکٹر۔ گٔے تہِ یہِ تہِ۔ یہِ کیٛاہ گٔے؟ تٔمۍ دوٚپ مےٚ وَنے اَپُز۔ یہِ غلطی میٛٲنی۔ خۄدایا، آز گٔے 8 ؤری۔ پٔزِس سۭتۍ پوٚز گوٚو خۄدا، پوٚز گوٚو خۄدا۔ خۄدایا، بہٕ نیرَے وۄنۍ۔